He is your enemy, the clear, انہ لکم عدو مبین۔ سُہ ہسا چھُ تُہُنٛد کھُلہٕ دُشمن۔ یہِ چھُنہٕ کھٔٹِتھ کینٛہہ، یہِ چھُنہٕ ژوٗرِ کینٛہہ۔ سُہ چھُ تُہُنٛد پٔزی پٲٹھۍ بوٚڑ بارٕ دُشمن، مگر أسۍ چھِ تٔمِس نالہٕ مٔتۍ کران۔ قیامتٕکۍ دۄہ کیٛاہ وَنہِ؟ سٲری گژھن شیطانَس کُن، ہے، ژےٚ کٔرِتھ أسۍ خراب۔ شیطان وَنہِ، بہٕ نہ سا چھُسو نہٕ اَتھ ذِمہٕ دار کینٛہہ، بہٕ چھُسو نہٕ اَتھ ذِمہٕ دار۔ یہِ چھُ قرآنَس منٛز، شیطان دی خطبہٕ قیامتٕکۍ دۄہ، شیطان دی خطبہٕ قیامتٕکۍ دۄہ۔ سٲری گژھن شیطانَس نِش، ہے، ژےٚ ہسا لٲگِتھ أسۍ تاونَس، ژےٚ رُکٲوِتھ أسۍ نٮ۪مازِ نِش، ژےٚ رُکٲوِتھ أسۍ قرآن پرنہٕ نِش، ژےٚ رُکٲوِتھ أسۍ قرآنَس پٮ۪ٹھ تدبر کرنہٕ نِش، تفکر کرنہٕ نِش۔ ژےٚ دوٚپُتھ، اگر ہسا تُہۍ قرآن شریٖف پٔرِو، اگر ہسا تُہۍ قرآن شریٖف تَتھ مطالعہ کٔرِو، تُہۍ ہسا گٔژھِو گُمراہ۔ شیطان کیٛاہ وَنہِ؟ I am not responsible. بہٕ نہ سا چھُس نہٕ اَتھ ذِمہٕ دار کینٛہہ، تۄہہِ چھو تُہٕنٛز بیوقوٗفی، بہٕ چھُس نہٕ اَتھ ذِمہٕ دار کینٛہہ۔ تۄہہِ اوسوٕ اللہ تعالیٰ ہن وعدٕ کوٚرمُت، مےٚ تہِ کوٚر اکھ وعدٕ۔ تۄہہِ کٔمۍ سُنٛد وعدٕ روٚٹوٕ؟ تۄہہِ روٚٹوٕ میون وعدٕ۔ بہٕ کیٛاہ کَرٕ تَتھ؟ مےٚ کیٛاہ تھپھ کٔرمو؟ ییٚمہِ وِزِ تُہۍ شراب ٲسِو چٮ۪وان، ییٚمہِ وِزِ تُہۍ یہِ جُوا ٲسِو گِنٛدان، زار ٲسِو گِنٛدان، ییٚمہِ وِزِ تُہۍ باقٕے باقٕے چیٖز ٲسِو کران، ییٚمہِ وِزِ تُہۍ اللہ تعالیٰ سٕنٛز نافرمٲنی ٲسِو کران، مےٚ کیٛاہ اَتھَس کٔرمو تھپھ؟ مےٚ دیُتمو تۄہہِ آیڈیا، بس۔ تُہۍ گٔیوٕ مے سۭتی۔ Now you cannot hold me responsible. تُہۍ ہیٚکِو نہٕ مےٚ ذِمہٕ دار ٹھٔہرٲوِتھ کینٛہہ۔ You cannot do that. تَمہِ وِزِ کیٛاہ وٕچھو أسۍ؟ شیطان گٔے سیوٚد، مےٚ نہ سا چھُنہٕ پَے کینٛہہ، بہٕ چھُس نہٕ اَمیُک ذِمہٕ دار کینٛہہ۔ حالانکہِ أسۍ چھِ سٲری وَنان، شیطانَن ہسا کٔرۍ أسۍ خراب۔ شیطان وَنہِ تَمہِ ساتہٕ سیوٚد، جاؤ یہاں سے۔ یہِ دِیہِ اَسہِ تَمہِ ساتہٕ تہِ دھوکہٕ۔ یہِ چھُ اَسہِ یَتھ دُنیاہَس منٛز تہِ دھوکہٕ دِوان، یہِ دِیہِ اَسہِ تَمہِ ساتہٕ تہِ دھوکہٕ۔ اس لیے اَسہِ چھُ وٕچھُن، اَسہِ کُس چھُ ولی رَٹُن۔ اَسہِ چھا خۄدا صٲب ولی رَٹُن؟ اَسہِ چھا رسول پاک صلی اللہ علیہ وسلم ولی رَٹُن؟ اَسہِ چھا انبیاء ولی رَٹٕنۍ، کِنہٕ اَسہِ چھُ شیطان ولی رَٹُن؟ الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. فقال الله تعالى في كلامه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وإذ قلنا للملائكة اسجدوا لآدم فسجدوا إلا إبليس كان من الجن ففسق عن أمر ربه أفتتخذونه وذريته أولياء من دوني وهم لكم عدو بئس للظالمين بدلا. آمنت بالله، صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون، وصل على سيدنا محمد في الأولين، وصل على سيدنا محمد في الآخرين، وصل على سيدنا محمد في كل وقت وحين، وصل على سيدنا محمد في الملأ الأعلى إلى يوم الدين. رضينا بالله تعالى ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم استر عوراتنا وآمن روآتنا. اللهم استر عوراتهم وآمن روآتهم. اللهم أصلح أحوال المسلمين في فلسطين. اللهم أصلح أحوال المسلمين في كل مكان. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما، ربنا زدنا علما، ربنا زدنا علما. آمين ثم آمين. معزز حاضرین، ناظرین و سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس یَتھ خطبس اندر کرٕ بہٕ کینٛہہ گُزارِشات تۄہہِ برونٛٹھ کَنہِ پیش۔ یِم گُزارِشات چھِ سانہِ زندگی خٲطرٕ، یَتھ زندگی خٲطرٕ، بیٚیہِ اُخروی زندگی خٲطرٕ اہم۔ کیازِ یُس وٕنکیٚنَس دور چھُ چلان، یہِ چھُ سُہ دور یَتھ منٛز ایٖمانٕچ حفاظت چھےٚ کَرٕنۍ اَسہِ پٮ۪ٹھ سارنٕے لٲزِم۔ بیٚیہِ اَتھ منٛز چھِ واریاہ مُشکِلات یِوان، اَتھ منٛز چھِ واریاہَن چیلنجن ہُنٛد سامنہٕ پٮ۪وان کَرُن، واریاہَن مُشکِلاتَن، واریاہَن خدشاتَن ہُنٛد سامنہٕ پٮ۪وان کَرُن۔ تہٕ أتھۍ ضِمنَس منٛز یُس یہِ ایٖمان کِتھ پٲٹھۍ بَچاوو أسۍ، بیٚیہِ یُس اَسہِ سون دُشمَن چھُ، یعنی انہ لکم عدو مبین، یُس شیطان چھُ، یُس سون ازلی دُشمَن چھُ، تٔمِس نِش کِتھ پٲٹھۍ بَچو أسۍ؟ بیٚیہِ اللہ تعالیٰ کیٛاہ چھُ وَنان اَسہِ؟ بیٚیہِ أسۍ کیٛاہ چھِ شیطانَس خٲطرٕ کَران؟ شیطانَن چھِ أسۍ آلریڈی دُشمَن مٲنۍ مٕتۍ۔ شیطانَن چھُ آلریڈی عزم کوٚرمُت زِ یُس یہِ اِنسان چھُ، یہِ ہسا چھُ میون حقیٖقی دُشمَن، یہِ ہسا چھُ میون ازلی دُشمَن۔ ییٚلہِ تٔمۍ أسۍ دُشمَن بَنٲوۍ، کیٛاہ اَسہِ تہِ چھا سُہ دُشمَن بَنومُت؟ کِنہٕ اَسہِ چھُ سُہ دوس بَنومُت؟ کِنہٕ اَسہِ چھُ سُہ پَنُن ہمراہ بَنومُت؟ کِنہٕ اَسہِ چھُ سُہ پَنُن یہِ کاروبارَس منٛز تعلق تھاوَن وول بَنومُت؟ اَسہِ چھُ سُہ پَنُن پارٹنر بَنومُت؟ یہِ چھُ اَسہِ سارنٕے یہِ سوال، گۄڈٕنٮ۪تھ چھُ یہِ مےٚ سوال، تَمہِ پَتہٕ چھُ اَسہِ سارنٕے یہِ سوال پرٛژھُن پنٛنِس پانَس زِ کیٛاہ أسۍ چھا أمِس شیطانَس دُشمَنٕچ نظر کَران کِنہٕ أسۍ چھِ شیطانَس أمِس دوستہٕ سٕنٛز نظر کَران؟ مگر یِنہٕ والٮ۪ن دۄہَن منٛز یا یِم تہِ ادوار آیہِ، تَتھ منٛز چھُ یی باسان زِ اَسہِ، مےٚ، تۄہہِ، اَسہِ ساروی چھُ شیطان بَنومُت پَنُن دوس۔ بَناوُن اوس اَسہِ دوس کُس؟ کُس؟ اللہ تعالیٰ۔ بَناوُن اوس اَسہِ دوس رسول پاک صلی اللہ علیہ وسلم۔ مگر بَنوو کُس اَسہِ؟ اَسہِ چھُ بَنومُت شیطان۔ مگر لیٚکہٕ، وۄہوٕ، تھۄکہٕ چھِ أسۍ چھَکان شیطانَس دۄہَے۔ مگر اگر عملی حساب وٕچھو، أسۍ چھِ تٔمۍ سٕنٛدۍ پیروکار۔ مےٚ کٔر تۄہہِ برونٛٹھ کَنۍ سورہ کہفٕچ آیت بیان۔ سورہ کہف، آیت نمبر 50۔ سورہ کہف چھُ مکی سورہ۔ اَتھ منٛز چھُ اللہ تعالیٰ کینٛہہ خطبہٕ دِوان، پَنٕنۍ خطبہٕ دِوان، پَنٕنۍ نِشٲنی ہاوان۔ بیٚیہِ چھِ اَتھ منٛز کینٛہہ سٹوری، یعنی کینٛہہ داستان وَنان اَسہِ، پَزٕ داستان وَنان۔ گۄڈٕنٮ۪تھٕے اصحابِ کہفَن ہٕنٛز دٔلیٖل، دوٚیِم باغہٕ والٮ۪ن ہٕنٛز دٔلیٖل، یَتھ منٛز اَکھ باغہٕ وول اوس کیٛاہ؟ سُہ اوس مادٕ پرست۔ سُہ اوس وَنان، یہِ باغ یُس چھُ، یہِ ہسا چھُ سورُے میون، یہِ چھُنہٕ کٲنٛسی ہُنٛد، اَتھ منٛز چھُنہٕ غریٖبَن ہُنٛد حق کِہیٖنۍ، اَتھ منٛز چھُنہٕ مِسکیٖنَن ہُنٛد حق کِہیٖنۍ، یہِ چھُ سورُے میون۔ سُہ اوس ہزل کران، سُہ اوس تکبر کران، سُہ اوس فخر کران کٔمِس پٮ۪ٹھ؟ یِمن چیٖزن پٮ۪ٹھ۔ سُہ اوس پننِس یُس لۄکُٹ نفر اوس، یُس بیٛاکھ باغہٕ وول اوس، ییٚمِس نہٕ تیوٗتاہ سرمایہِ اوس کِہیٖنۍ، ییٚمِس نہٕ واریاہ باغ ٲسۍ کِہیٖنۍ، تٔمِس اوس سُہ ہاوان مٮ۪نٛگ۔ تٔمِس اوس دَپان، بٕے چھُس تہٕ بیٚیہِ چھُنہٕ کٕہٕنۍ۔ پَتہٕ اللہ تعالیٰ ہَن کیٛاہ کوٚر تٔمِس سۭتۍ یہِ معاملہٕ، سۄ چھِ اَسہِ پَے۔ اصحابِ کہفن ہٕنٛز دٔلیٖل، یَتھ منٛز اصحابِ کہف، the people of the cave، تمَن ییٚلہِ بادشاہ چھُ وَنان، تۄہہِ ہسا چھُو پَنُن یہِ فور ہیڈ، یہِ ہسا چھُو تۄہہِ مےٚ برونٛٹھ کَنہِ جُکاوُن، تۄہہِ ہسا چھُو شرک کَرُن، تۄہہِ ہسا چھُو کُفُر کَرُن۔ تِمو کۄس وَتھ کٔر اختیار؟ تِمو کٔر غارٕچ وَتھ اختیار۔ تِم ژٔلۍ تَتہِ۔ أسۍ نہ سا ہٮ۪کو نہٕ یہِ کٔرِتھ کینٛہہ۔ أسۍ چھِ صرف اللہ تعالیٰ سٕنٛدۍ پیروکار، أسۍ چھِ صرف اللہ تعالیٰ سٕنٛدۍ بنٛدٕ، بیٚیہِ ہٮ۪کو نہٕ أسۍ کٲنٛسی سٕنٛز بنٛدگٲنی کٔرِتھ۔ ترٛیٚیِم دٔلیٖل، حضرت موسیٰ علیہ السلام بیٚیہِ حضرت خضر علیہ السلام، یَتھ منٛز علمُک اکھ تقاضہٕ چھُ، علمُک اکھ فتنہٕ چھُ۔ موسیٰ علیہ السلامس ووٚن اللہ تعالیٰ ہن زِ خضر علیہ السلام چھِ تُہنٛدِ کھۄتہٕ زیادٕ زانان، یِمن چھِ سۄ پَے یہِ نہٕ تۄہہِ چھو پَے، یِمن چھُ سُہ علم یہِ نہٕ تۄہہِ چھُو علم کِہیٖنۍ۔ تہِ چھِ اَسہِ پَتہٕ پَے۔ ژوٗرِم، حضرت ذوالقرنین، ییٚمِس اللہ تعالیٰ ہن بادشاہت ٲس اختیار کٔرمٕژ، یُس عٲدِل بادشاہ اوس، تٔمۍ کِتھ پٲٹھۍ کٔر گورننس، تٔمۍ کِتھ پٲٹھۍ کٔر حکوٗمت؟ تٔمۍ ووٚن نہٕ، بٕے چھُس حاکمِ اعلیٰ چھُس بٕے۔ سُہ کٔمِس اوس حاکمِ اعلیٰ وَنان؟ سُہ اوس اعلیٰ وَنان کٔمِس؟ اللہ تعالیٰ ہَس۔ مگر آز چھِ أسۍ سٲری حٲکِم بَنیمٕتۍ۔ آز چھُس بہٕ پننہِ باڈی ہُنٛد حٲکِم بَنیومُت۔ آز چھُس بہٕ دَپان زِ میرا جسم میری مرضی، میرا پیسہ میری کمائی، میرا حلال میرا حرام، یہِ چھِ أسۍ پانہٕ وَنان۔ بہٕ کَتہِ اَنہٕ پونٛسہٕ، کِتھ پٲٹھۍ اَنہٕ پونٛسہٕ، یہِ چھِنہٕ أسۍ وٕچھان کینٛہہ۔ یہِ چھُ میون پونٛسہٕ، یہِ چھِ میٲنۍ زندگی۔ بہٕ اگر شراب تہِ چَمہٕ، کینٛہہ چھُنہٕ پَرواے۔ بہٕ اگر یہِ چرس تہِ چَمہٕ، کینٛہہ چھُنہٕ پَرواے۔ بہٕ اگر کٲنٛسہِ دھوکہٕ تہِ دِمہٕ، کینٛہہ چھُنہٕ پَرواے۔ یہِ چھِ میٲنۍ زندگی۔ بہٕ چھُس نہٕ کٲنٛسی تہِ اٮ۪کاوُنٹیبل۔ یِمے ژور سٹوری چھُ اللہ تعالیٰ یَتھ سورہ کہفس منٛز بیان کران۔ یۄس مےٚ آیت تۄہہِ برونٛٹھ کنہِ بیان کٔر، سۄ چھِ آیت نمبر 50۔ اللہ تعالیٰ چھُ فرماوان، "وَإِذْ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ فَسَجَدُوا إِلَّا إِبْلِيسَ۔" یۄس یہِ کَتھ چھےٚ، یہِ چھےٚ قرآن مجیدس منٛز ستن مقامن پٮ۪ٹھ آمٕژ، یَتھ ہٮ۪تھ۔ ستن جاین چھےٚ یہِ کَتھ آمٕژ۔ سورہ بقرہس منٛز چھےٚ، سورہ اعرافس منٛز چھےٚ، بیٚیہِ تہِ باقین صوٗرتن منٛز۔ ٹوٹل چھِ یہِ ستن جاین منٛز آمٕژ۔ اللہ تعالیٰ چھُ فرماوان زِ تُہۍ کٔرِو سا سُہ وقت یاد، ییٚمہِ ساتہٕ ہسا ووٚن اَسہِ، اَسہِ کوٚر اعلان، آدمس کٔرِو سجدٕ۔ اَسہِ کوٚر سارنٕے اعلان، اَسہِ ووٚن ملٲیکن، آدمس کٔرِو سجدٕ۔ ملٲیکن کیٛاہ کوٚر؟ ملٲیکن چھُنہٕ will power آسان کینٛہہ، ملٲیکن چھُنہٕ خود مختیٲری آسان کینٛہہ، ملٲیکن چھُنہٕ آسان اختیار کینٛہہ۔ تِمو کیٛاہ کوٚر؟ تِم گٔے سر بسجود۔ کیٛازِ؟ یہِ اوس اللہ تعالیٰ سُنٛد حُکُم، بیٚیہِ اوس یہِ سجدۂ تعظیٖم۔ اَتھ گژھِ نہٕ غلط فہمی گژھٕنۍ کینٛہہ۔ یہِ اوس سجدۂ تعظیٖم۔ ییٚلہِ ملٲیکن آو یہِ حُکُم دِنہٕ، ملٲیِک چھِ افضل المخلوق۔ اَمیُک مطلب کیٛاہ گوٚو؟ یِم بۄنہٕ کَنہِ یِم باقٕے مخلوق چھِ، یعنی جِن چھِ، اِنسان چھِ یا باقٕے چھِ، تِمن تہِ چھِ اَمچی پیروی کَرٕنۍ۔ اَتہِ کیٛاہ گوٚو پَتہٕ؟ وَإِذْ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ، آدمَس کٔرِو سجدٕ۔ فَسَجَدُوا، ساروی کوٚر سجدٕ، ساروی ملٲیکو کوٚر سجدٕ، إِلَّا إِبْلِيسَ۔ ابلیسن کوٚر نہٕ سجدٕ کِہیٖنۍ۔ تٔمۍ کیٛازِ کوٚر نہٕ سجدٕ؟ تٔمۍ دوٚپ، یہِ چھُ میٚژِ ہُنٛد بنیومُت، بہٕ چھُس نارُک بنیومُت۔ بیٚکِس جایہِ چھُ وَنان اللہ تعالیٰ أمِس شیطانَس، أمِس ابلیسَس زِ، ژےٚ کیٛازِ کوٚرُتھ نہٕ سجدٕ؟ ژےٚ کیٛاہ پرابلم کیٛاہ گٔیی ژےٚ؟ Why didn't you prostrate before Adam علیہ السلام؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ أمِس برونٛٹھ کَنہِ سجدٕ؟ دٔلیٖل کیٛاہ چھِ؟ What is your reason? ژٕ دِ مےٚ پَنُن ریٖزن اَکھ، پَنُن وجہ دِ مےٚ۔ تَتھ کیٛاہ چھُ وَنان؟ خلقتنی من نار وخلقتہ من طین۔ بہٕ چھُس نارٕ نِش بنیومُت، مےٚ چھُکھ ژٕ بنومُت، مطلب، ژےٚ چھُتھس بہٕ بنومُت، یا بٲری تعالیٰ، ژےٚ چھُتھس بہٕ بنومُت نارٕ نِش، یہِ چھُتھ ژےٚ بنومُت میٚژِ نِش۔ I am superior، بہٕ چھُس اعلیٰ، بہٕ چھُس سُپیٖریَر ییٚمہِ سٕنٛدِ کھۄتہٕ، بہٕ چھُس بَجہِ زٲژِ ہُنٛد، بہٕ چھُس بوٚڑ یہِ بنگلو تھاوَن وول، بہٕ چھُس عیش و آرام کَرَن وول، مےٚ چھِ واریاہ بنگلہٕ، مےٚ چھِ واریاہ سٹیٹس، مےٚ چھِ لُکھ عزت کران، مےٚ چھِ کرورن ہٕنٛز پراپرٹی۔ یہِ کیٛاہ چھُ؟ یہِ 10 رۄپیَن ہُنٛد نفر، یہِ مسکیٖن کیٛاہ چھُ مےٚ نِش؟ غریٖب کیٛاہ چھُ مےٚ نِش؟ یہوٗد چھِنہ وٕنکیٚنَس قتل و غارت کران؟ یہوٗدٮ۪ن ہٕنٛزن کِتابن منٛز چھُ لیکھِتھ زِ اگر ہسا تُہۍ باقین مٲرِو، باقین اِنسانن مٲرِو، they are gentiles۔ جெنٹایل مطلب گوٚو اِنسان نُما جانور، یعنی تِہنٛز چھَنہٕ وقت کِہیٖنۍ نہٕ۔ اگر تُہۍ غٲر یہوٗدۍ کٔرِوُن قتل، یہِ چھِ ثوابٕچ کٲم۔ تِم چھِ اِنسان نُما جانور، تۄہہِ چھُو کھسان ثواب۔ یہِ شیطان کیٛاہ چھُ وَنان؟ بہٕ ہسا چھُس اعلیٰ، بہٕ ہسا چھُس ییٚمہِ سٕنٛدِ کھۄتہٕ بُلند، بہٕ ہسا چھُس ییٚمہِ سٕنٛدِ کھۄتہٕ زبردست نفر، بہٕ ہسا چھُس یہِ بوٚڑ رُتبہٕ تھاوَن وول، مےٚ نِش چھےٚ پراپرٹی، مےٚ نِش چھُ ہُہ، مےٚ نِش چھُ یہِ۔ کان من الجن ففسق عن امر ربہ۔ سُہ ہسا اوس، یُس یہِ ابلیس چھُ، سُہ ہسا اوس کمیُک؟ سُہ چھُ نارُک بنیومُت۔ اَسہِ چھِ واریاہَن غلط فہمی زِ ابلیس ہسا اوس فرشتہٕ، ابلیس ہسا اوس نوٗری۔ اللہ تعالیٰ چھُ ییٚتنَس سُہ کنفیوجن دوٗر کران اَسہِ زِ ابلیس ہسا اوس نارُک بنیومُت، سُہ ہسا اوس جِن، کان من الجن، سُہ ہسا اوس جِنو منٛز۔ یعنی تٔمِس اوس اختیار، یِتھ پٲٹھۍ اَسہِ چھُ اختیار، اللہ تعالیٰ ہَن چھُ، ملٲیکَن چھُنہٕ اختیار کینٛہہ۔ ملٲیکَن یہِ وَنہِ اللہ تعالیٰ تہِ کَرَن تِم، مگر جِنَن تہٕ اَسہِ چھُ اختیار دیُتمُت۔ اللہ تعالیٰ چھُ وَنان ملٲیکَن مُتعلِق، یفعلون ما یؤمرون، تِم ہٮ۪کَن نہٕ میٲنۍ نافرمٲنی کٔرِتھ کینٛہہ، ملٲیِک ہٮ۪کَن نہٕ میٲنۍ نافرمٲنی کٔرِتھ کینٛہہ، فرشتہٕ ہٮ۪کَن نہٕ میٲنۍ نافرمٲنی کٔرِتھ کینٛہہ۔ مگر اِنسانَس تہٕ جِنَس آو کیٛاہ دِنہٕ؟ Will power, اختیار آو دِنہٕ۔ کیٛازِ؟ کیٛازِ جنت چھُ بَرُن أمۍ سٕنٛدِ اختیار سۭتۍ۔ وۄنۍ چھُ اکھ سوال پٲدٕ سپدان، اللہ تعالیٰ ہَس ہٮ۪کو نا أسۍ سٲری مُسلمان بٔنِتھ آرام سان؟ Within no seconds, the whole world will become Muslim. The whole world. پوٗرٕ دُنیا بَنہِ مُسلمان۔ Within no second. اللہ تعالیٰ ہَس نِش کیٛاہ چھُ؟ کُن فیکوٗن۔ مگر اللہ تعالیٰ ہَن کیٛازِ کوٚر نہٕ یہِ؟ سُہ ہیٚکہِ ہا نا کٔرِتھ یہِ؟ سُہ چھُ اَسہِ ہٮ۪وان، سٲنِس اختیارَس چھُ ہٮ۪وان ٹیسٹ۔ کیٛاہ چھُ ہٮ۪وان؟ سٲنِس اختیارَس چھُ ہٮ۪وان ٹیسٹ۔ بہٕ تھاوٕ أمِس وَتھ کھُلٲوِتھ۔ اِنَّ عَلَینا لَلْہُدیٰ۔ مےٚ ہسا ہٲو أمِس ہدایتٕچ وَتھ۔ اِنسانَس ہٲو اللہ تعالیٰ ہن ہدایتٕچ وَتھ۔ یہِ تہِ ووٚننَس، دٔچھِنۍ کِنۍ کوٚت چھِ گژھان، کھووٕرۍ کِنۍ کوٚت چھِ گژھان۔ دٔچھِنۍ کِنۍ چھِ اللہ تعالیٰ ہَس کُن گژھان، کھووٕرۍ کِنۍ چھِ شیطانَس کُن گژھان۔ مگر بٕے کیٛاہ چھُس؟ بہٕ چھُس شیطانَس کُن گژھان۔ دَپان، نہ، شیطانٕے چھُ سورُے۔ یعنی اَسہِ چھُ اللہ تعالیٰ ہن اختیار دیُتمُت، تَتھ پٮ۪ٹھ چھِ اَسہِ پکڑ۔ اللہ تعالیٰ چھُ وَنان قرآن مجیدَس منٛز، "وما خلقت الجن والانس الا لیعبدون۔" مےٚ بنوو اِنسان تہٕ جِن اَمی غرضہٕ خٲطرٕ زِ تِم کرن میٲنۍ عبادت۔ تِم کرن کیٛاہ؟ میٲنۍ عبادت۔ مگر یہِ شیطان کیٛاہ چھُ؟ شیطان چھُ سٲنۍ برین کیمسٹری کران تیٖژاہ چینج، سٲنۍ سایکالجی کران تیٖژاہ چینج۔ اگر کٲنٛسہِ چھِ وَنان نٮ۪ماز پَر، سُہ چھُ وَنان مےٚ چھُ دِل صاف۔ تیٚلہِ قرآنَس منٛز کیٛاہ ووٚن؟ رسول پاک صلی اللہ علیہ وسلم چھِ فرماوان، "نماز میری آنکھوں کی ٹھنڈک ہے۔" نماز ہسا چھِ میانٮ۪ن أچھن خٲطرٕ ٹھنڈک، میانٮ۪ن چشمہِ مبارکن خٲطرٕ ٹھنڈک۔ "الصلاۃ معراج المؤمنین"، مومنس خٲطرٕ چھِ نماز اکھ معراج۔ مگر أسۍ کیٛاہ چھِ وَنان؟ أسۍ ہسا چھِ دِل صاف، مےٚ چھَنہٕ نماز پرنٕچ ضروٗرت کینٛہہ۔ اَنٮ۪س کیٛاہ چھِ أسۍ کران؟ اَنٮ۪س چھِ شیطان سُنٛد مانان، شیطان سٕنٛز پیروکٲری کران۔ "کان من الجن ففسق عن امر ربہ۔" ییٚلہِ سُہ جِن اوس، أمِس اوس اختیار، أمۍ کٔر کیٛاہ؟ أمۍ کٔر اَمی باوجوٗد نافرمٲنی۔ اللہ تعالیٰ سٕنٛدِ امرس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِ حُکمہٕ سٕنٛز کیٛاہ کٔر أمۍ؟ نافرمٲنی۔ أسۍ اگر نہٕ نٮ۪ماز چھِ پران، أسۍ اگر نہٕ سجدٕ چھِ پران، اَسہِ کٔمۍ سٕنٛز نافرمٲنی کٔر؟ اَسہِ کُس بنوو دوس؟ شیطانس چھِ أسۍ نالہٕ موت کران دۄہس منٛز 50,000 لٹہِ۔ ہُپٲرۍ چھِ آسان گژھان حی علی الصلاح، حی علی الفلاح، مگر أسۍ چھِ آسان تٔتھۍ سۭتی۔ أسۍ چھِ آسان موبایلَس سۭتۍ، لیپ ٹاپَس سۭتۍ۔ نہ، مےٚ چھِنہ وٕنکیٚنَس کٲم، مےٚ چھُ ہوم ؤرٕک، مےٚ چھُ اساینمنٹ، مےٚ چھُ کیٛاہ تام کیٛاہ تام، مےٚ چھِ وٕنکیٚنَس نوٹٕس بَناوٕنۍ۔ پَتہٕ چھُ اللہ تعالیٰ فرماوان، یہِ اَسہِ حٮ۪س دِنہٕ خٲطرٕ، "افتتخذونه وذريته اولیاء من دونی"۔ یہِ زٲنِتھ زِ یُس یہِ شیطان چھُ، یُس یہِ ابلیس چھُ، یہِ ہسا چھُ تُہُنٛد ازلی دُشمن۔ یہِ زٲنِتھ زِ أمۍ ہسا کٔر میٲنۍ نافرمٲنی، تُہنٛدِس خٲلقہٕ سٕنٛز نافرمٲنی کٔر أمۍ۔ تُہۍ چھِو وۄنۍ یِہے یہِ ولی بناوان؟ یعنی چھُ لفظ آمُت اولیاء۔ اولیاء مطلب گوٚو واریاہ ولی۔ اولیاء چھُ جمع ولیُک۔ ولی مطلب کتھ چھُ؟ ولی مطلب گوٚو کٲنٛسہِ ہٕنٛزِ رہبری پٮ۪ٹھ اعتماد کرُن، کٲنٛسہِ ہٕنٛدٮ۪ن رسمن پٮ۪ٹھ پکُن، کٲنٛسہِ ہٕنٛدٮ۪ن طریٖقن پٮ۪ٹھ پکُن، کٲنٛسہِ ہٕنٛدٮ۪ن قوانیٖنن پٮ۪ٹھ پکُن۔ یعنی قانوٗن چھُ بدل، لادیٖنی قانوٗن چھُ، بہٕ رٹن سُہ، امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب گوٚو مےٚ بنوو شیطان پنُن ولی۔ کانٛہہ رسم چھےٚ، بہٕ کرٕ سۄ رسم اختیار، اگر بہٕ سۄ کرٕ، تیٚلہِ کیٛاہ؟ ولی کُس بنوو مےٚ؟ ولی کُس بنوو مےٚ؟ شیطان۔ اگر بہٕ کینٛژھن قوانیٖنن ہٕنٛز، لادیٖنی قوانیٖنن ہٕنٛز کرٕ بہٕ کیٛاہ؟ اطاعت، اتباع کرٕ بہٕ۔ امیُک مطلب کیٛاہ گوٚو؟ مےٚ کٔر شیطان، شیطان بنوو مےٚ پنُن ولی۔ اللہ تعالیٰ چھُ قرآنس منٛز فرماوان، سوٗدی کاروبار مہ کر کینٛہہ، سوٗد نہ ہےٚ، نہ رٹ، نہ دِ۔ مگر بہٕ چھُس سوٗدی کاروبار کران۔ مےٚ کُس بنوو ولی؟ شیطان۔ اللہ تعالیٰ چھُ فرماوان، "ولا تقربوا مال الیتامی"، یُس یتیٖم چھُ، تٔمۍ سٕنٛدِس مالس نزدیٖک مہٕ گژھ۔ مگر أسۍ کیٛاہ چھِ؟ أسۍ چھِ یتیٖم سُنٛد مال اصل پٲٹھۍ کھٮ۪وان، سُہ چھُ آسان اَسہِ یٔڈ منٛز۔ تَمہِ وِزِ کُس بنوو أسۍ ولی؟ بیٚنہِ چھِ وراثتہِ منٛز حصہٕ دیُن، بٲیِس چھُ وراثتہِ منٛز حصہٕ دیُن، مگر بہٕ کیٛاہ چھُس وَنان؟ بیٚنہِ چھِ یہِ، بیٚنہِ گٔے ییٚمہِ دُنیا منٛز، یا بیٚنہِ چھِ دوٗر بسان، سۄ کَتہِ چھےٚ ییٚتہِ؟ بہٕ چھُس تٔمِس حصہٕ دِوان، بہٕ چھُس نہٕ بیٚیِس بٲیِس دِوان حصہٕ کِہیٖنۍ۔ مےٚ کُس بنوو یہِ ولی؟ شیطان۔ بہٕ چھُس پننِس بٲے سٕنٛز گوٲہی دِوان طاغوٗتس نِش۔ مےٚ کُس بنوو ولی؟ کیٛاہ سا طاغوٗت چھُ مےٚ دِوان 500 رۄپیہِ، تِم چھِ دِوان مےٚ 1000 رۄپیہِ، 1500 رۄپیہِ، 1,00,000 رۄپیہِ۔ مےٚ کُن پنُن بوے تپٲری، پنُن مُسلمان بوے کُن مےٚ پننہِ أتھۍ لچھس رۄپیس پٮ۪ٹھ۔ کیٛاہ سا، مےٚ چھِ لچھس رۄپیہِ ضروٗرت۔ اَنٮ۪س کُس بنوو مےٚ ولی؟ شیطان۔ اللہ تعالیٰ چھُ فرماوان، "ولا تقربوا الزنا"، زِنہَس قریٖب تہِ مہ گٔژھِو۔ یہِ ووٚن نہٕ اللہ تعالیٰ ہن زِنا مہ کٔرِو، اللہ تعالیٰ ہن ووٚن زِنہَس قریٖب تہِ مہ گٔژھِو۔ مگر أسۍ کیٛاہ چھِ آسان؟ أسۍ چھِ ہیٚرِ پٮ۪ٹھ بۄن تام آسان دۄہَس أتھۍ منٛزٕے مُلوث۔ أچھو سۭتۍ، کَنو سۭتۍ، ٲسہٕ سۭتۍ۔ ییٚلہِ بہٕ لٮ۪کہٕ چھُس کَڑان، ییٚلہِ بہٕ ووہ ووہ چھُس کَران پنٛنِس بٲیِس، ییٚلہِ بہٕ دھوکہٕ چھُس دِوان پنٛنِس بٲیِس، پنٛنِس مُسلمان بٲیِس، ییٚلہِ بہٕ تٔمِس سۭتۍ چاپلوٗسی چھُس کَران، ییٚلہِ بہٕ تٔمِس بدرد چھُس وَنان، پنٛنِس بٲیِس، پنٛنہِ بیٚنہِ، اَتنَس کُس بَنوو مےٚ ؤلی؟ شیطان۔ مگر اگر تُہۍ سارنٕے اِنسانَن ؤنِو، سارنٕے مُسلمانَن ؤنِو زِ ژٕ چھُکھا شیطانَس دوست، ژےٚ بَنووُتھ نا شیطان دوست، سُہ کیٛاہ وَنہِ اورٕ؟ ہے نہ سا، کِتھ پٲٹھۍ؟ اگر تُہۍ جمرات وٕچھِو، یہِ حٲجَن آسہِ پَے، تِمَن اگر پِلہِ ہا، تِم تُلہٕ ہن ییٚتہِ ڈبل سیٖر یورَے تہٕ لگاوہن جمراتَس پٮ۪ٹھ، مگر الاوُڈ چھُنہٕ کینٛہہ۔ تَتہِ چھِ تِم شیطانَس بدرد وَنان، ہے گویا ہُہ، گویا کنسر، گویا کیٛاہ تام کیٛاہ تام، شیطانَس وَنان۔ شیطان چھُ آسان اورٕ اَسان۔ ییٚلہِ ژےٚ وراثت ٲسٕے بٲگراوٕنۍ، تَمہِ ساتہٕ کُس ووٚنُتھ ژےٚ؟ قرآنَس منٛز اوسُے ژےٚ سیوٚد، سورہ نساءَس منٛز اوسُے ژےٚ سیوٚد احکام دِتھ، وراثت کِتھ پٲٹھۍ چھِ بٲگراوٕنۍ۔ قرآنَس منٛز اوسُے ژےٚ سیوٚد زِ یتیٖم سُنٛد مال چھُنہٕ کھیوٚن کینٛہہ، سوٗد چھُنہٕ کھیوٚن کینٛہہ، مگر ژٕ چھُکھ مےٚ یور یِوان، جمراتَس پٮ۪ٹھ چھُکھ ژٕ یِوان، ژٕ چھُکھ مےٚ کَنہِ لگاوان، ژٕ چھُکھ مےٚ ووہ ووہ کَڑان، یہِ گژھِ بیٚیہِ کُنہِ جایہِ وَنُن۔ Go somewhere else. گوٚو، اَسہِ چھُ شیطان بنوومُت ؤلی۔ بیٚیہِ شیطان کُس چھُ؟ امام ابن کثیر رحمہ اللہ قصص الانبیاء منٛز وَنان، ییٚمہِ ساتہٕ ہسا آدم آو بناونہٕ، ییٚمہِ ساتہٕ آدم علیہ السلام آو بناونہٕ، سُہ اوس 40 دۄہن یِتھَے پٲٹھی اکھ پُتلہٕ۔ شیطان کیٛاہ اوس أمِس کران؟ یہِ اوس شیطان، شیطان اوس أمِس آدم علیہ السلام سٕنٛدِس یَتھ پُتلَس کران گَتھ۔ کیٛاہ اوسُس وَنان؟ You have been created for a great purpose. ژٕ ہسا چھُکھ اَکہِ بَڑِ مقصد خٲطرٕ آمُت بناونہٕ۔ ژٕ چھُکھ یِوان بناونہٕ اَکہِ بَڑِ مقصد خٲطرٕ۔ یہِ کُس چھُ وَنان؟ شیطان چھُ وَنان اَتھ پُتلَس، آدم علیہ الصلوۃ والسلام سٕنٛدِس پُتلَس، سٲنِس مٲلِس، سٲنِس مٲلۍ سٕنٛدِس پُتلَس چھُ وَنان کیٛاہ؟ ژٕ ہسا چھُکھ بناونہٕ آمُت کَمہِ خٲطرٕ؟ بَڑِ مقصد خٲطرٕ۔ سُہ بوٚڑ مقصد کیٛاہ چھُ؟ اللہ تعالیٰ چھُ وَنان قرآن مجیدَس منٛز سورہ بقرہ، "إني جاعل في الأرض خليفة"۔ مےٚ ہسا چھُ اکھ اِنسان بناوُن یَتھ دُنیاہَس منٛز اکھ خلیفہٕ، پَنُن خلیفہٕ، پَنُن وائس پریزیڈنٹ بناوُن، پَنُن وائس ایجنٹ بناوُن، یُس میٲنۍ احکام کَرِ یَتھ دُنیاہَس پٮ۪ٹھ لاگوٗ، یَتھ زٔمیٖنَس پٮ۪ٹھ کَرِ لاگوٗ۔ مگر أسۍ کٔمۍ سٕنٛز احکام، یہِ حٲکمیت کران تسلیٖم پَتہٕ؟ بیٚکہِ سٕنٛز، طاغوت سٕنٛز۔ یہِ اوس شیطان أمِس گۄڈٕنیتھٕے وَنان، "You have been created for a great purpose." ژےٚ چھُے بوٚڑ مقصد دیُتمُت اللہ تعالیٰ ہن۔ ژےٚ چھُے نہٕ لۄکُٹ مقصد کینٛہہ، ژےٚ چھُے نہٕ یِہوٚے یَتھ دُنیاہَس منٛز یُن، کھیوٚن، چیوٚن، شۄنٛگُن، بس جانوَر سٕنٛز زندگی کَرٕنۍ یہِ حٲصِل۔ No, you are not an animal. ژٕ چھُکھ نہٕ جانوَر کینٛہہ۔ ژےٚ چھُے بوٚڑ مقصد دیُتمُت اللہ تعالیٰ ہن۔ سُہ بوٚڑ مقصد کیٛاہ چھُ؟ الأرض لله والحكم لله۔ یَتھ دُنیاہَس پٮ۪ٹھ، یَتھ زٔمیٖنَس پٮ۪ٹھ پَکہِ تٔمۍ سُنٛد قانوٗن، یُس سون حٲکِم چھُ، یُس سون خٲلِق چھُ۔ مگر أسۍ کیٛاہ چھِ کران؟ أسۍ کُس یہِ قانوٗن چھِ تسلیٖم کران؟ ولی کُس چھُ اَسہِ بنوومُت؟ ییٚمہِ سٕنٛدۍ أسۍ قانوٗن چھِ تسلیٖم کران، ییٚمہِ سٕنٛدۍ أسۍ رسم چھِ تسلیٖم کران۔ مےٚ آو لڑکس رشتہٕ، لڑکس آو رشتہٕ، کوٗر چھےٚ غٲر سید، بہٕ چھُس سید، بہٕ چھُس بڑِ ذٲژِ ہُنٛد، بہٕ چھُس قریشی، بہٕ چھُس کُستانِتھ، بہٕ چھُس بجہِ ذٲژِ ہُنٛد، مگر کورِ ہُنٛد رشتہٕ کیٛاہ چھُ؟ سۄ چھِ لۄکٕٹ ذٲژ۔ بہٕ کیٛاہ چھُس وَنان؟ یِم لَگَن نہٕ اَسہِ کینٛہہ۔ کیریکٹر چھُ اَصٕل، کِردار چھُ اَصٕل، لٔڑکَس چھُ کیریکٹر اَصٕل، کورِ چھُ کیریکٹر اَصٕل، مگر أسۍ کیٛاہ چھِ وَنان؟ یِم لَگَن نہٕ کینٛہہ۔ اَنٮ۪س کُس بَنوو أسۍ ولی؟ یہِ چھُ اَسہِ اللہ تعالیٰ کاڑٮ۪ن تاران فِکرِ۔ أفتتخذونه وذريته، کیٛاہ تُہۍ بَنٲیِو نا سُہ ولی، بیٚیہِ تٔمۍ سٕنٛدۍ بَچہِ ولی، تٔمۍ سٕنٛدۍ زُر ولی، اللہ تعالیٰ سٕنٛدِ وَرٲے؟ ولی اوسوٕ تۄہہِ بہٕ بَناوُن، تۄہہِ اوسوٕ میٛانٮ۪ن احکامَن پٮ۪ٹھ پَکُن، تۄہہِ اوسوٕ مےٚ نِش وۄمید تھاوٕنۍ، تۄہہِ اوسوٕ میٛٲنۍ یہِ اطاعت کَرٕنۍ، تۄہہِ اوسوٕ میٛٲنۍ اتباع کَرٕنۍ۔ مگر تُہۍ چھِو شیطان سٕنٛز اتباع کَران۔ کیٛاہ تُہۍ کٔرِوا تٔمۍ سٕنٛز اتباع یُس تُہٕنٛدِس مٲلۍ سُنٛد دُشمَن چھُ؟ تُہۍ کٔرِو فرض، اگر تُہٕنٛدِس فادرَس کَڑِ کانٛہہ لٮ۪کہٕ نیٚبرٕ کَنہِ، تُہۍ وٕچھِو تٔمِس گونٛژھن، تُہۍ وٕچھِو تٔمِس تماشہٕ۔ یِتھَے پٲٹھی حضرت آدم علیہ الصلوۃ والسلامس کجکھ لیٚکہٕ، تٔمِس کٔرٕکھ نافرمٲنی، تٔمِس ووٚنُکھ بدرتھ، کٔمۍ ووٚننَس؟ شیطانن، سٲنِس مٲلِس، سٲنِس فادرس۔ مگر أسۍ کیٛاہ چھِ آسان؟ أسۍ وَنان، کینٛہہ چھُنہٕ پَرواے، چلہِ۔ أسۍ چھِنہٕ شیطانَس سۭتۍ یہِ تھاوان کینٛہہ۔ وَهُمْ لَكُمْ عَدُوٌّ۔ بیٚیہِ تۄہہِ چھو تہِ پَتہ زِ سُہ ہسا چھُ تُہُنٛد بوٚڑ بارٕ دُشمَن۔ He is your enemy, the clear, إِنَّهُ لَكُمْ عَدُوٌّ مُبِينٌ۔ سُہ ہسا چھُ تُہُنٛد کھُلہٕ دُشمَن۔ یہِ چھُنہٕ کھٔٹِتھ کینٛہہ، یہِ چھُنہٕ ژوٗرِ کینٛہہ۔ سُہ چھُ تُہُنٛد یہِ پٔزی پٲٹھۍ بوٚڑ بارٕ دُشمَن، مگر أسۍ چھِ تٔمِس نالہٕ مٔتۍ کران۔ قیامتٕکۍ دۄہ کیٛاہ وَنہِ؟ سٲری گژھن شیطانَس کُن۔ ہے، ژےٚ کٔرِتھ أسۍ خراب۔ شیطان وَنہِ، بہٕ نہ سا چھُسو نہٕ اَتھ ذِمہٕ دار کینٛہہ، بہٕ چھُسو نہٕ اَتھ ذِمہٕ دار۔ یہِ چھُ قرآنَس منٛز، شیطان دی خطبہٕ قیامتٕکۍ دۄہ، شیطان دی خطبہٕ قیامتٕکۍ دۄہ۔ سٲری گژھن شیطانَس نِش، ہے، ژےٚ ہسا لٲگِتھ أسۍ تاونَس، ژےٚ رُکٲوِتھ أسۍ نٮ۪مازِ نِش، ژےٚ رُکٲوِتھ أسۍ قرآن پرنہٕ نِش، ژےٚ رُکٲوِتھ أسۍ قرآنَس پٮ۪ٹھ تدبر کرنہٕ نِش، تفکر کرنہٕ نِش۔ ژےٚ دوٚپُتھ، اگر ہسا تُہۍ قرآن شریٖف پٔرِو، اگر ہسا تُہۍ قرآن شریٖف تَتھ مُطالعہ کٔرِو، تُہۍ ہسا گٔژھِو گُمراہ۔ شیطان کیٛاہ وَنہِ؟ I am not responsible. بہٕ نہ سا چھُس نہٕ اَتھ ذِمہٕ دار کینٛہہ، تۄہہِ چھُو تُہٕنٛز بیوقوٗفی، بہٕ چھُس نہٕ اَتھ ذِمہٕ دار کینٛہہ۔ تۄہہِ اوسوٕ اللہ تعالیٰ ہن وعدٕ کوٚرمُت، مےٚ تہِ کوٚر اکھ وعدٕ۔ تۄہہِ کٔمۍ سُنٛد وعدٕ روٚٹوٕ؟ تۄہہِ روٚٹوٕ میون وعدٕ۔ بہٕ کیٛاہ کَرٕ تَتھ؟ مےٚ کیٛاہ تھپھ کٔرمو؟ ییٚمہِ وِزِ تُہۍ شراب ٲسِو چٮ۪وان، ییٚمہِ وِزِ تُہۍ یہِ جُوا ٲسِو گِنٛدان، زار ٲسِو گِنٛدان، ییٚمہِ وِزِ تُہۍ باقٕے باقٕے چیٖز ٲسِو کَران، ییٚمہِ وِزِ تُہۍ اللہ تعالیٰ سٕنٛز نافرمٲنی ٲسِو کَران، مےٚ کیٛاہ اَتھَس کٔرمو تھپھ؟ مےٚ دیُتمو تۄہہِ آیڈیا، بَس۔ تُہۍ گٔیوٕ مے سۭتی۔ Now you cannot hold me responsible. تُہۍ ہیٚکِو نہٕ مےٚ ذِمہٕ دار ٹھٔہرٲوِتھ کینٛہہ۔ You cannot do that. تَمہِ وِزِ کیٛاہ وٕچھو أسۍ؟ شیطان گژھِ سیوٚد، مےٚ نہ سا چھُنہٕ پَے کینٛہہ، بہٕ چھُس نہٕ اَمیُک ذِمہٕ دار کینٛہہ۔ حالانکہِ أسۍ چھِ سٲری وَنان، شیطانَن ہسا کٔرۍ أسۍ خراب۔ شیطان وَنہِ تَمہِ ساتہٕ سیوٚد، جاؤ یہاں سے۔ یہِ دِیہِ اَسہِ تَمہِ ساتہٕ تہِ دھوکہٕ۔ یہِ چھُ اَسہِ یَتھ دُنیاہَس منٛز تہِ دھوکہٕ دِوان، یہِ دِیہِ اَسہِ تَمہِ ساتہٕ تہِ دھوکہٕ۔ اس لیے اَسہِ چھُ وٕچھُن، اَسہِ کُس چھُ ؤلی رَٹُن۔ اَسہِ چھا خۄدا صٲب ؤلی رَٹُن؟ اَسہِ چھا رسول پاک صلی اللہ علیہ وسلم ؤلی رَٹُن؟ اَسہِ چھا انبیاء ؤلی رَٹٕنۍ؟ کِنہٕ اَسہِ چھُ شیطان ؤلی رَٹُن؟ کِنہٕ اَسہِ چھُ أمۍ سٕنٛدٮ۪ن قوانیٖنَن پٮ۪ٹھ پَکُن؟ کِنہٕ اَسہِ چھُ أمۍ سٕنٛدٮ۪ن رسمَن پٮ۪ٹھ پَکُن؟ کِنہٕ اَسہِ چھُ أمۍ سٕنٛدِ رہبری پٮ۪ٹھ پَکُن؟ کِنہٕ اَسہِ چھُ، شیطانَن کوٚر نا فخر، شیطانَن کوٚر کِبر، تکبر ہووُن، بہٕ ہسا چھُس سُپیٖریَر۔ أسۍ تہِ چھِنہ وَنان، مےٚ ہسا چھُ یہِ ٹیلنٹ، I can speak fluently، بہٕ ہسا چھُس اَصٕل بولان، بہٕ ہسا چھُس اَصٕل سَمجھان، بہٕ ہسا چھُس اِنٹیلِجَنٹ، مےٚ نہ سا چھُنہٕ کٕہٕنۍ، مطلب، no one is like me، مےٚ ہیوٗ چھُنہٕ کٕہٕنۍ۔ اگر أسۍ تہِ وَنو تہِ، اگر أسۍ تہِ کَرو تکبر، تیٚلہِ گژھِ زانُن زِ جنابو، اَسہِ ہسا چھُ ؤلی بنومُت شیطان صٲب۔ اَسہِ چھُنہٕ رسول پاک صلی اللہ علیہ وسلم ؤلی بنومُت کینٛہہ، اَسہِ چھُنہٕ خۄدا صٲب ؤلی بنومُت کینٛہہ۔ اس لیے أسۍ گژھو سٲری اَتھ کَتھِ پٮ۪ٹھ سام ہیٚنۍ۔ بیٚیہِ چھُ اللہ تعالیٰ لاسٹَس وَنان زِ بئس للظالمین بدلا۔ یِمنٕے، یِمو یہِ ؤلی روٚٹ، یِہِنٛدِ خٲطرٕ ہسا چھُ، یِمن ظٲلمن خٲطرٕ ہسا چھُ بدتریٖن بدلہٕ۔ یِمن خٲطرٕ چھُ بدتریٖن بدلہٕ۔ تُہۍ وٕچھِو، یُس شراب چھُ چٮ۪وان، یُس زار چھُ گِنٛدان، یُس ژوٗرٕ چھُ کران، یُس اللہ تعالیٰ سٕنٛز نافرمٲنی چھُ کران، تُہۍ وٕچھِو تِہنٛز زندگی کیٛاہ چھِ۔ بٕتھِ کِنۍ آسہِ باسان یِمن ہسا چھُ بوٚڑ بارٕ بنگلہٕ، مگر أنٛدٕرۍ کِنۍ وٕچھِو تُہۍ، تِمن چھُنہٕ سکوٗن آسان کینٛہہ۔ تِمن چھُنہٕ سکوٗن آسان کینٛہہ۔ تِم چھِ آسان رٲومٕتۍ، تِم چھِ آسان پریشان، تِمن چھَنہٕ نیٚنٛدرٕے آسان۔ تُہۍ وٕچھِو، کٲنٛسہِ کٔرِو اِنٹروِو، یِم زار ٲسۍ گِنٛدان، شیطانن ورگلٲے تِم، ژےٚ ہسا مِلی واریاہ پونٛسہٕ۔ بئس للظالمین بدلا۔ بدلا کیٛاہ چھُ؟ اَمیُک تبدیٖل کیٛاہ چھُ؟ یُس تِمو کمومُت اوس پونٛسہٕ، سُہ ہور تِمو۔ کٲنٛسہِ ہور 1 کرور، کٲنٛسہِ ہور 90 لچھ، کٲنٛسہِ ہور 3 کرور۔ کَتھ منٛز؟ اَتھ زارَس منٛز۔ اللہ تعالیٰ چھُ پانے وَنان، سورہ مائدہ، آیت نمبر 90، 91، آیت نمبر 90 بیٚیہِ 91، یہِ گژھِ پَرٕنۍ۔ اے ایمان والیو، یُس ہسا خمر چھُ، یعنی شراب، یُس ہسا میسر چھُ، یعنی زار، اَتھ کُن مسا گٔژھِو کینٛہہ۔ Don't do this. رجس من عمل الشیطان، یہِ ہسا چھِ بدتریٖن عمل شیطان سٕنٛدِ طرفہٕ۔ مگر أسۍ کیٛاہ چھِ وٕچھان؟ أسۍ چھِ وٕچھان موبایلَس، ہے، یہِ ہسا چھُ ایک دن میں کروڑ پتی، ایک کا ڈبل، دو کا ڈبل۔ اکھ چھُ سُہ گۄڈٕنیتھٕے حرام۔ دوٚیِم چیٖز، ییٚلہِ تُہۍ اَتھ منٛز گژھان چھِو، پَتہٕ چھِ اَتھ یہِ لَت لَگان۔ It turns out to be addiction. یہِ چھُ پَتہٕ بَنان کیٛاہ؟ ایڈِکشَن بَنان۔ پَتہٕ چھُ اِنسان اَتھ لَتہِ منٛز گژھان مُلوث۔ مےٚ ہسا چھُ بیٚیہِ زینُن، مےٚ چھُ بیٚیہِ زینُن۔ یہِ حرامٕچ رۄپَے ییٚلہِ کَماوان چھُ اِنسان، اَتھ چھُ لَگان مَزٕ۔ اس لیے بہٕ چھُس پنٛنِس پانَس یہِ نصیحت کران، بیٚیہِ تۄہہِ سارنٕے کران نصیحت زِ أسۍ گژھو نہٕ اللہ تعالیٰ سٕنٛدِ ورٲے کٲنٛسی تہِ ولی بناوٕنۍ۔ أسۍ گژھو نہٕ رسول پاک صلی اللہ علیہ وسلم سٕنٛدِ ورٲے کٲنٛسی تہِ ولی بناوٕنۍ۔ سون ولی چھُ کُس؟ اللہ تعالیٰ، رسول پاک صلی اللہ علیہ وسلم۔ یہِ اللہ تعالیٰ ہن فرموو، أسۍ گژھو تٔتھۍ پٮ۪ٹھ عمل کرٕنۍ۔ یہِ رسول پاک صلی اللہ علیہ وسلم فرموو، یہِ تِمو کوٚر، یہِ پننہِ مُبارک زندگی منٛز، أسۍ گژھو تی کرُن۔ أسۍ گژھو نہٕ شیطان سٕنٛدٮ۪ن وسواسن منٛز یِنۍ کینٛہہ۔ أسۍ گژھو نہٕ شیطان سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ تعمیٖل کرٕنۍ کینٛہہ۔ تہٕ اللہ تعالیٰ ہس کُن کرو دُعا زِ اللہ تعالیٰ دِیِن اَسہِ زیادٕ زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق، بیٚیہِ دِیِن اَسہِ نجات پننہِ نفسہٕ کہِ غۄلٲمی نِش، شیطان سٕنٛدِ غۄلٲمی نِش، شیطان سٕنٛدِ شرٕ نِش، نفسہٕ کہِ شرٕ نِش دِیِن اَسہِ یہِ آزٲدی، نفسہٕ کہِ غۄلٲمی نِش، نفسہٕ کہِ شرٕ نِش دِیِن اَسہِ نجات، بیٚیہِ بنٲوِن اَسہِ حقیٖقی معنن منٛز اللہ تعالیٰ سُنٛد حقیٖقی بندٕ، بیٚیہِ رسول پاک صلی اللہ علیہ وسلم ہُنٛد اُمتی۔ وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.